تعلیٖم چھے، یُتھ نہٕ اُف تہِ کرکھ پننِس مٲلِس ماجہِ، یُتھ نہٕ مٲلِس ماجہِ تھی پننِس پانس آسکھ دِوان گراے۔ اگر گراے دِژٕتھ، اگر اُف کوٚرُتھ مٲلِس ماجہِ برونٛہہ کنہِ، 40 ؤرین ہٕنٛز عبادت کری ضایع پروردگار، 60 ؤرین ہٕنٛز عبادت کری ضایع پروردگار۔ وۄنۍ کم الفاظ انو، یِمو الفاظو سمجھاوو اُف کیٛاہ گوٚو۔ اُف گوٚو مول کریالو، موج کریالو میانہِ گوٚبرا۔ مول کرِ آلو یا موج کرِ آلو میانہِ گوٚبرا۔ یورٕ ووٚن بچن آلوس، کیٛاہ دلیٖل؟ یُس یہِ آلوس منٛز تیزر اوس، علماء دپان، یہِ تہِ گوٚژھُے نہٕ یتھ حُکمس اندر یُن۔ ژےٚ کیٛازِ کوٚرُتھ آلوس جواب تیزرٕ سان؟ امہِ سۭتۍ گوٚژھُے نہٕ 60 ؤرین ہٕنٛز عبادت کرُن ضایع پروردگار۔